السلام علیکم دوستو، امید ہے کہ آپ سب ٹھیک ہوں گے، کافی اچھے سے ہوں گے۔ دوستو، سب سے پہلے آپ یہ ویڈیو کلپ دیکھو، اس کے بعد ہم آگے بات کرتے ہیں۔ کلام بوٗزِو تُہۍ سٲری، یا اللہ، یا اللہ، أہنٛدے پاس کر تہٕ یا اللہ، یہِ بنہِ آزاد۔ یا اللہ، یا اللہ، پننیو نیکو کارو پاس کر، یہِ بنہِ آزاد۔ یا اللہ، کیٛاہ کم گژھِ؟ یا اللہ، یِم تہِ وُنیُک تام چھِ گُزریمٕتۍ، یا اللہ، تِمن کر مغفرت۔ یا اللہ، میٲنۍ بیٚنہِ تہِ نیٖتٕن تن تنہا، یا اللہ، تٔمِس تہِ کٔرۍزِ مغفرت۔ یا اللہ، یُس یہِ بیٚنہِ یَتھ منٛز چھِ، یا اللہ، یہِ تہِ کرن آزاد۔ یا اللہ، یہِ تہِ کرن آزاد۔ یا اللہ، یہِ تہِ کرن آزاد۔ یا اللہ، وسیٖلہٕ اَنے حضور صلی اللہ علیہ وسلم۔ یا اللہ، چون کائناتُک پیغمبر۔ یا اللہ، أمۍ سٕنٛدِ خٲطرٕ یہِ دُنیا آو بناونہٕ۔ یا اللہ، أمۍ سٕنٛدِ خٲطرٕ یہِ کائنات آیہِ بناونہٕ۔ یا اللہ، سُے اَنے وسیٖلہٕ۔ یا اللہ، ژٕ چھُکھ نا تٔمِس سۭتۍ واریاہ زیادٕ محبت کران۔ یا اللہ، سُے محبت اَنے وسیٖلہٕ۔ یا اللہ، کرن یہِ سٲنۍ بیٚنہِ آز رہا۔ یا اللہ، سٲنۍ یہِ بیٚنہِ کرن رہا۔ یا اللہ، کرن آزاد اَمہِ عذاب نِش۔ یا اللہ، اگر کانٛہہ سہو خطا چھُس گوٚمُت، یا اللہ، سُہ کرس معاف۔ یا اللہ، پننہِ قدرت سۭتۍ کرس معاف۔ یا اللہ، سٲنۍ دعا کر قبوٗل۔ یا اللہ، سٲنۍ یِم دعا کر۔ دوستو، آپ نے ویڈیو کلپ دیکھی ہوگی، آپ کی کیا رائے ہے اس کے ریلیٹڈ، کمنٹس میں ضرور بتائیں۔ چلو دوستو، ملتے ہیں کسی نئی ویڈیو میں، تب تک کے لیے اپنا خیال رکھیے گا۔ اللہ حافظ۔